اوسمُت میون مقام۔ وٕچھِو کوٗتاہ قۭمَتھ گوٚو یَتھ۔ یہِ چھُ وَنان، یہِ جوان سون، یہِ 10 لَیہِ، 20 لَیہِ، بہٕ ہسا دِمو 1 لَچھ رۄپیہِ کرنہٕ۔ مگر یہِ لَیہِ 10,000، 20,000۔ مگر ییٚتٮ۪تھ ییٚمۍ یہِ کَتھ سمجھ میٲنۍ، ییٚمۍ جوانَن سٲنۍ سمجھ یہِ کَتھ کہِ ییٚمۍ سُنٛد ییٚمیُک مقام کیٛاہ، خبر آز ترٛیشہِ پیالہٕ، خبر چایہِ پیالہٕ ما آسہِ حسین سٕنٛدِ ناوٕ یَتھ منٛز قبوٗل گوٚمُت۔ تَمہِ حسین سٕنٛدِ ناوٕ سۭتۍ میٖج یَتھ برکت، تَمہِ حسین سٕنٛدِ ناوٕ سۭتۍ میوٗل یَتھ مقام۔ وٕچھِو کوٗتاہ قۭمَتھ گوٚو یَتھ۔ یہِ چھُ وَنان، یہِ جوان سون، یہِ 10 لَیہِ، 20 لَیہِ، بہٕ ہسا دِمو 1 لَچھ رۄپیہِ اَتھ حسین سٕنٛدِ ناوٕ کہِ سببہٕ، یِمن شہداہن ہٕنٛدِ ناوٕ کہِ سببہٕ، أمۍ سٕنٛدِ صحت سلامتی خٲطرٕ۔ یِمو تہِ ییٚتٮ۪تھ یہِ ترٛام اوٚن، کانٛہہ تہِ چیٖز اوٚن، یہِ چھُ برابر، اَتھ چھُ کانٛہہ نظرِ کرم اوسمُت اَتھ رقمَس، اَتھ چھُ کانٛہہ نظرِ عنایت اوسمُت خۄداے سُنٛد۔ رقم اوٚنُکھ، پونٛسہٕ اوٚنُکھ، سۄن اوٚنُکھ۔ وٕچھِو سانیو لۄکچو بٔچیو اوٚن کَنو منٛزٕ بالی کٔڑۍ کٔڑۍ۔ تِمن ییٚمہِ ساتہٕ سُہ بالی تِمو اوٚن، تِمن ٲس سۄ پَے، سانٮ۪ن کورٮ۪ن ٲس سۄ پَے، یہِ دُہ اوس تِمو ؤسِتھ، تِمن کورٮ۪ن یِم شہیٖد آیہِ کرنہٕ، تِمن ٲس سۄ تَمہِ ساتہٕ پَے، یہِ چھِ تِہِنٛدِ خٲطرٕ نہ۔ مگر وٕچھِو، یِم چھِ جذبات مُسلمان سٕنٛدۍ، یِم چھِ مومنہِ سٕنٛدۍ جذبات۔ یِم تُہۍ ؤنِو، یوٚتَتھ بالی اوٚن اَسے یوت نہ، تمام مُسلمانو، یِم یَتھ ایریاہَس منٛز ٲسۍ، تمام کوٚر دُنیا مُسلمانو، أسۍ وَنو شیعہ، أسۍ وَنو مُسلمان، لفظ مُسلمان، سُنی برادری تہِ چھِ ییٚتہِ روزان۔ تمام آیہِ یوٚتَتھ، اَکہِ اَکہِ آیہِ، أنٛدۍ پٔکۍ دوست آیہِ، عزیٖز آیہِ، لفظ چھِ اَسہِ ییٚتہِ وَنُن مُسلمان۔ یِتھ پٲٹھۍ رہبر اوس مُسلمانَن مدد کران، یِتھ پٲٹھۍ رہبر اوس سخنِ درہمِ جٲنی مٲلی فلسطیٖنَس، غزہَس، اَتھ مِڈل ایٖسٹَس منٛز مُسلمانَن دُکھ، یِتھَے پٲٹھۍ چھِ أسۍ تہِ تمام دُنیہکٮ۪ن مُسلمانَن دُکھ۔ وۄنۍ چھِ أسۍ یہِ ہدیہٕ کران ییٚمِس پننہِ اَتھٕ، ییٚمِس جوانَس ییٚمۍ یَتھ رقم دیُت۔ اَدٕ بآوازِ بُلند ثواب صلوات۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اور اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اور اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اور اسرائیل۔ تم کتنے حسینی مارو گے؟ گھر گھر سے حسینی نکلے گا۔ تم کتنے حسینی مارو گے؟ گھر گھر سے حسینی نکلے گا۔ شہید تیرے خون سے انقلاب آئے گا۔ شہید تیرے خون سے انقلاب آئے گا۔